السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ اکھ زبردست حٲران کُن واقعہٕ، اکھ شاکِنگ نیوز یُس زن آیہِ سانہِ جموں اینڈ کشمیر پٮ۪ٹھ۔ دوستو، اکھ گرٕ وٲلۍ یِم درٛاے کوٚت تام پننہِ گاڑِ منٛز، یِمن کیٛاہ اوس پتہ اسہِ سۭتۍ کیٛاہ چھُ گژھن وول؟ یعنی یِم چھِ درٛامٕتۍ شےٚ نفر پننہِ گاڑِ منٛز خوشی خوشی، مگر یِمن کیٛاہ اوس پتہ اسہِ منٛز ما مرِ کانٛہہ وتہِ، اسہِ سۭتۍ ما گژھِ کینٛہہ حٲدثہٕ۔ دوستو، امہِ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام کران واچ، کیٛازِ کہِ امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ ہاں دوستو، یہِ واقعہ سپدیو سٲنِس جموں اینڈ کشمیرس منٛز۔ اکھ گرٕ وٲلۍ یِم ٲسۍ پکان پننہِ گاڑِ، یِمن اوس اکھ شُر سۭتۍ۔ یِم چھِ ٲسمٕتۍ پکان نیشنل ہائی وے یُس چھُ سرینگر، تتھی پٮ۪ٹھ چھِ ٲسمٕتۍ پکان۔ وننہٕ چھِ یِوان یِمن سۭتۍ گوٚو اکھ حٲدثہٕ، یتھ منٛز وننہٕ چھِ یِوان یہِ لۄکُٹ شُر، یہِ چھُ موٗمُت موقعسٕے پٮ۪ٹھ، باقی چھِ گٔمٕتۍ واریاہ انجٲرڈ۔ أسۍ چھِنہٕ پوٗرٕ اپڈیٹ کینٛہہ، اَڑٮ۪ن اپڈیٹن منٛز چھِ یہِ لیکھِتھ کہِ یِمن چھِ ٲسمٕژ گٲڑۍ أکِس جایہِ رُکِتھ، اَتھ منٛز چھُ اوسمُت لۄکُٹ شُر، تٔمِس چھِ دَبٲومٕژ آمٕژ کلچ کِنہٕ گیر، گٲڑۍ چھِ درٛامٕژ پانے تہٕ گٔمٕژ کھَیہِ منٛز۔ اَڑٮ۪ن منٛز چھِ یِوان وننہٕ کہِ اَتھ گوٚو پانے ایکسیڈنٹ، یعنی چھِ پانے گٔمٕژ أکِس کھَیہِ منٛز، یَتھ منٛز وننہٕ چھِ یِوان اکھ شُر چھُ گُزریومُت، باقی چھِ واریاہ سیریس انجٲرڈ گٔمٕتۍ۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، یعنی ڈرایو ٲسۍزیو کران سلولی، پننہِ گٲڑۍ ٲسۍزیو چلاوان وارٕ وارٕ۔ یعنی تُہۍ ٲسِو وٕچھان آز کۭتیاہ ایکسیڈنٹ چھِ گژھان سٲنِس کشمیرس منٛز۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل تہِ سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان روزان۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔